ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما أما بعد فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وآله وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد قال الله تبارك وتعالى ومن آياته أن خلق لكم من أنفسكم أزواجا لتسكنوا إليها وجعل بينكم مودة ورحمة إن في ذلك لآيات لقوم يتفكرون وقال النبي عليه الصلاة والسلام كما رواه عبد الله بن عمرو بن العاص رضي الله تعالى عنه الدنيا كلها متاع وخير متاع الدنيا المرأة الصالحة وقال النبي عليه الصلاة والسلام النكاح من سنتي وقال صلى الله عليه وآله وسلم فمن رغب عن سنتي فليس مني رب اشرح لي صدري ويسر لي امري واحلل عقدة من لساني يفقهوا قولي ربنا هب لنا من ازواجنا وذرياتنا قرة اعين واجعلنا للمتقين اماما اللهم احسن عاقبتنا في الامور كلها واجرنا من خزي الدنيا وعذاب الاخره ربنا اتنا في الدنيا حسنه وفي الاخره حسنه وقنا عذاب النار ربي يسر ولا تعسر وتمم بالخير ربي يسر ولا تعسر وتمم بالخير ربي يسر ولا تعسر وتمم بالخير ربنا تقبل منا انك انت السميع العليم وتب علينا انك انت التواب الرحيم اما بعد میں نے بزرگوں تو دوستو اللہ تعالیٰ سن تعریف شکر ثنا رب العالمین سکون یم رب العالمین نصیب ونکینس یت کمرس اندر اکس مختصر تو مگر اکس بابرکت مجلس اندر جمع کر یہ مختصر مجلس کینچن منٹن ہز مگر بہ ون تہ میانے بزرگو یہ سان خاندر یا سان یم شادی ہند تو یم سان رشت اس لب لباب سہ بس یہ مجلس بس یہ مجلس جوڑ ان دون بچن اکس نئس رشتس من یہ مجلس جوڑ ان دون گھرن اکس نئس رشتس من بلکہ تراو یت کمرس اندر اکس نئس سماجس کن کن سنگ بنیاد تراو یت کمرس اندر اکس نئس گھرس اور امی گھر پٹھن پہ یہ بوڑ سورے سماج بنان سورے معاشرہ بنان سوری سوسائٹی بنان مگر ات سوسائٹی ات سماجس ات معاشرس سے تمہ وز بنیاد تراوان یم ساتن اس ان دون بچن یہ رشتہ کران مگر عموماً بہ اکثر بیشتر عرض کران اس شاید یہ رشتہ سمجھان یہ ہسا گسان ظاہر وازوان ست یا گیون ست یا زول کر ست یا سان ماجن بین ہند ون ون تو گیون ست نہ رشتہ گسان کلام خدا تو کلام رسول خدا صلی اللہ علیہ وسلم یل اس کن جائے تو آسان کرن کان اگریمنٹ اس کران ایک دم اس ونان واللہ علی ما نقول شہید یعنی اس ہسا یہ اس کات پان ون کران ات ہسا چھسان گواہ اللہ تعالی منز باغ لہذا تتھے پٹھن یس رشتہ گسان دون بچن یا دون گارن ہن یہ رشتہ گسان کلام خدا تو کلام رسول خدا صلی اللہ علیہ وسلم یت اس ونان چھ یہ ہسا چھ ایجاب تو قبول اچ مجلس ایجاب قبول اچ مجلس چھ نکاح اندر واجباتن اندر وازوان چھ واجب سہ سنت مگر سہ گوبر مالس کور مالس نا کور مالس مہمان نوازی کریں بہ ون کور مالس کیا ظاہر اڑ ون ہے کور مال سند گھر ظاہر کھون تہ آرام نہ کور مول تہ ہیکہ مہمان نوازی کرت مگر تمس ولیمک حکم ولیمک حکم کمس گوبر مالس یتھے پاٹھ رخصتی
رقصتی من یم رسوم انجام چھ دیوان مگر اس معافی دین تم اندر چھ اکثر ہندوان رسم یعنی اس ہندن ہند تم طور طریقہ اپناوان تتھے پاٹھ سو کران سم چیم رسم تس من اپناوان چھ اس تم چھ عموم رسم ہندن ہند رسم تم چھ اس نبی سند رسم کیا صلی اللہ علیہ وسلم تم چھ نبی سند سنت کیا لہذا یوزن اصل چیز چھ یوس یمن دون بچن یا دون گرن اکس رشتس من چھ جوڑان تو حرام اس چھ حلال بناوان ناجائز اس چھ جائز بناوان سمس چھ ہم چیز یم نبر کین تے وچان چھ سو چھ یہ مجلس گو الحلال ما احل الله ورسوله الحرام ما حرم الله ورسوله یہ اصول یعنی حلال ونو تات یت حلال ون خدائن تو رسول خدائن حرام ونو تت یت حرام اس ون مت اللہ تعالی بی حضرت رسول اکرم صلی اللہ علیہ وسلم سانی رسمو سوت سانی وازمان سوت سانی کھن چن سوت سانی زول سوت چھن کان چیز بنان حلال تہ حرام یہ طاقت چھ صرف اللہ تعالیٰ ہس بے حضرت رسول اکرم صلی اللہ علیہ وسلم لہذا یم ز بچہ اکھ اکس پہ حلال کرنے خاطر گئے اس یت مجلس مز حاضر اس کور ایجاب اس کرو قبول ایجاب گو کوری ہند طرف قبول گو لڑکہ سند طرف ایجاب چھ کوری ہند طرف یوان ترے نفر پتہ چھ یوان لڑکہ یا پانہ یا ام سند طرف تہ ترے نفر پتہ چھ یمن پرسان ہت حض یت مہراز بدل چھا یہ کور فلانس پنن نفس بخشان یہ چھ ونان اہن حض مہ حض چھس بخشان یور چھ ونان یمس ہت حض فلانی کوری حض چھ یت مہراز بدل پنن پان فلانس بخشان تہہ کورو حض تم سند طرف قبول یا اگر سہ بذات خدا آس تیل تمس دپان ہے چے کورتھن حض یہ قبول سہ دپان اہن حض ہت چھ ونان ایجاب یت چھ ونان قبول ات ایجاب قبول یہ مجلس تھو واجباتن اندر رسول کریم فرموک تیتس کالس گھسی نکاح یم بچہ زسن تیتس کالس پہ حلال یتس کالس نس ایجاب قبول مجلس انجام دم یت پہ کوکر پوت انان کٹھ انان بازر پہ امس ذبح کران انان گوڑ گھن تم حلال آن ہونس ما پرو بسم اللہ اللہ اکبر اگر خود مرد آس پانے آس مود موتی جانور پہ زن پہ اکہ بدل امس ہت پھر بسم اللہ اللہ اکبر یہ گھر یہ گھر گوڑے حلال آن تتھے پاٹھ ازن انون اللہ تعالیٰ رچن یہ سہ رشتہ کرہا یم ست رشتہ گوڑے حرام کورمت خدائن تو رسول خدائن بن زہ حرام بال زہ حرام ہمشیر حرام کور حرام ماس حرام پوپ حرام یمن ست ماں رشتہ گو رشتہ گنڈو گوڑ تمس ست یا دود بین آس کان کور آس آس امس لڑکہ سن ماج چومت دود امس ستی رشتہ کہین یم زنان ہو یمن پڑھا خود بہ نکاح یمن کرہا ایجاب قبول یم گھن حلال نہ حلال گھن تمے یم گوڑے آسن حلال کرمت خدائن تو رسول خدائن کیاز قرآن مجید اندر چھ اللہ تعالیٰ امچ ذکر تہ کران تہ کمن کمن زنان ست ہوں نکاح کرت تو کمن ست ہوں نکر یل ون اللہ شکر یہ ست ہسا یہ نکاح مگر تم خاطر پہ ایجاب قبول مجلس تہ انجام دین اگر نئی ایجاب قبول مجلس کرو تیل فرمو رسول اکرم صلی اللہ علیہ وسلم لا نکاح الا بولی ولیس ورائے یہ نکاح کان کور سے گسان کورٹس مز یہ کران کورٹ میرج اس کیاز تمس دپان ہے امس کور ناجائز کیاز امس چھ ولی آسان سوی توے سہ کورٹس مز گسان فرمو حضرت رسول اکرم صلی اللہ علیہ وسلم ایما امرات نکحت بغیر اذن ولیہا فنکاحها باطل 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 ترے پھر فرمو سے نبی صلی اللہ علیہ وسلم فرمو یس کور پنس ولی سند اجازت ورائے نکاح کر تم سن نکاح چھ باطل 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 سچ عمر بات کری کر اور اس امس ولی سن شرط ہو امس کور امس کوت ہمدرد رسول اکرم تم چھو امس کوتا ہمدار اس حکور نا کر ولیس ورائے مے کن تھو ذہن وقت چھ کم گز تم منٹ یہ اس ولیس ورائے نا کور کر نکاح تمس پیوان پتہ پشتا تم آس مل سندس بی سندس خاندان کس یت ات دستارس رب مس سہ آس پیٹ درامس کورمت آس نکاح اگر پگہ امس ام خاندار دھوکہ دت یہ کت گھ کت گھت واقعہ مے گومت اوترے اور حالانکہ تمس گرکو کورمت نکاح مگر تم چھ پیٹ درامت دمت بہ کر پانے مز گئی کی کال بچہ زاو زی وہر زاو وہر زاو بچہ بچہ دور ووتمت خاندارن دت طلاق کیا دت خاندار یہ مے بالکل اچھن تل واقعہ اور ونکس چھس بہ تمس دپان نہ تمس کرہا کی بچار کیاز سڑکہ پہ چلو غلطی چھس گمس توبہ چھ کران ون دپان چھ مے حض گئی غلطی مولوی صاحب مے آئے سو گھر تہ آفسس پہ تہ آئے
ییمس لڑکس سی تمی نکاح کور پانے تم لڑکن کیا دیت تم دیت طلاق اور امس مول کہین موج چھن امس کور کہین امس بوئے بوئے دوبس بجے میں کل یتن گرا اچ تمس وات زریت اکس ویس نش اس ویاس ویاس اکھ تمس کورن زار پار می دیت کنج ہن حظ یما چھ مرد ول سا ہوتی تھت ہوٹلس مز کمر ہوتی تھت لال چوکس تہ نائٹس مز رٹ کن جائے کمرہ اک کرائے پٹھ تی بہ یہ نوزک یہ صنف نازک یہ اگر غیر مسلم کور تہ اگر یہ کن ہوٹلس مز رات رٹ کمرہ ہک نٹس تم خطرات ونکن کس پور فتن دورس لہذا یم سات امس وچس بہ تم سند بوئے تون میں ناد دت امی کور دت میں نمبر دون مولی صاحب پٹ تم سند بوئے چھن کل یتن دبان دبان بہ دمس گھر اس نے اگر مول چھن واتس کی سنین تور بہن کت مگر شمو مجبور امس چھن مالو مس کوئی جائے دے مے پیو یاد کوتا دانہ تہ حکیم رسول اکرم امس کوری کران قدر دبان جس کوری تچھی ان کے لو چھنا اس لو اس بلائیں یہ محبت چھ اون امہ رسم موت ٹھیک پن فیصلہ پانے کرت مگر ات چنس بلائنڈس اس بلائنڈ نس گمت اس امر پیمت اس جذبات من آم سیک یہ امہ وز کر چان جذبات قدر حضرت رحمت اللہ مغرب دس نیر کار پگہ گس تو درب در ٹھیک پیتن وت پہ بہن ثر تو تمس برکھ لکھ دستارس ٹھیک پن پانچ پانے مالک میرا جسم میری مرضی چھ نہ نار آج مسلمان کور تی نار دان یہ غیر مسلم یوت دان نار کی نسا یہ میرا جسم میری مرضی میں خوش گھر یہ کس کت توے تم خودکشی تان جوز دان مے جسم بہ مار پن پان نہ رب العالمین چھس فرمان یہ جسم چھ پن کی رب سن امانت اتن امانتس کریں خیال تتھے پہ ٹھیک دپا یہ مے جسم مرضی بہ یم ست خوش گس تو تمس ست کر وچو مغربن تو یورپن کرنا ام سن جذبات قدر دس نیر پگہ پہ تیل ٹھیک پشتو مگر حضرت رسول اکرم صلی اللہ علیہ وسلم فرموس کوری ٹھیک ونکس جوانی من ٹھیک ونکس امیر پیمت کیا حبک شاہ یومی ویسم دپان یل کن چیز محبت گسان زیادہ یہ انسان بنا اون تیت ضرور امس بوزن کہین لہذا یل کور جوانی من یہ کر پنس زندگی ہند پانے فیصلہ کی امس اون پیمت مگر امس تھو شرط رسول اکرم صلی اللہ علیہ وسلم فرموس کوری ثنا ہیکس نا پنس ولی سندی اجازت ورائے یہ نکاح کرت کی مگر یہ تھی یاد ولی تہ ہک نا چانی اجازت ورائے نکاح کرت کی تو چھو لازم ملزوم ام سی کیا گیس گڑے یل ہو پرسی سی ات پرسا تمس ام سی روز گڑ مالس تہ بوئے سن مالس تہ کوری ہند یا بوئے بوئے تہ کوری ہند رشتہ برقرار یہ بنی مضبوط پگہ اگر ٹھیک کت آپ بول بوئے دی تان بوئے دپ نا ٹھیک مے اللہ تعالیٰ تیت قصہ گانا امس کر مغربن تو یورپن بے قدری کن قدر تمو کر بے قدری دس یہ خوش گھت کر مگر سن نبی کچھ قدر کری ٹھیک جذبات ٹھیک ات مز غلط فیصلہ کرت مگر چان جذبات کر قدر رسول اکرم تی مرے بہت غلط کر ثا پنس ولیس اجازت منگن کی چان جذبات کر قدر محمد عربی مگر بدقسمتی سان کورن دنیاوی تعلیم واریاہ پرمت تیش پرنا مول موجی لچ بود روپیے لاگان چھکن لاگان تعلیم تو وچو کتا تعلیم مگر انیر پیمت امہ مغربی تعلیم سن بوزن اس کتان و اگر کاش نبی سن تعلیم آلی اللہ ہاں اگر امس کور کن جائے آپ دلچسپی ات کور نمس اسلام من دس نا ٹھیک ہی دلچسپی کن جائے مگر ٹے لگن وری زری لگ تن ٹھیک مول ماٹویٹ ڈائریکٹ ہس نیت ویس آن آوج آف آس آئی تم سن ذریعہ کر زن مول ماٹویٹ یہ تم سند ماٹویشن ور نکاح کر کیا مل سی رشتہ چھو نو رشتہ تمس سوڑ تر رشتس کس قدر پہ تس کس بابر پہ کوتا قدر زنان کران حضرت محمد عربی مگر بدقسمتی ہماری بدقسمتی سان کورن پتہ اس تل مغربن بر ہوائی اجازت ات بن ایئر ہوسٹس اس بن سیلس گرل اس بن ہوٹلس مز ویٹر اس کھاجک سکوٹرس اس کھاجک بائکہ اس دت ظہریہ مغربن عزت نبی کر نوزب اللہ بے عزت کوتا قدر کران ام سند جذبات گوڑ آگو پہ ظہری طور ام سند جذبات تہ قدر کران رسول اکرم صلی اللہ علیہ وسلم
یہ لڑکسے یوت کور یوت کی لڑکس بہ ون تھی کور واجب مگر لڑکس واجب بات من کی لڑکی ہے پن نکاح پانے تر مگر سہ کس لڑکہ آپ مول آوج موج آ بوے آٹھ مام آ پتر آپ کر سو تمہن ور نکاح ہاں اگر نا سہ ہی پن نکاح پان تگر کور کن صورت مجھ جائز امس گھس مول مول آ بوے بوے آتر پتر آم یا پتہ آن فرما رسول اعظم اگر نو کہین سلطان ولی من لا ولی الہ تیل اگر محل زیوٹ آ مسجد زیوٹ آ تم سی گھر دپن ہے مے بن سا ولی مے نسا چھ کہین یہ تہ ہیکہ نا کن جائیں اللہ تعالیٰ رچ کنزن اس نہین ثہ دپ ہے تمس کس بن ولی ات کر علاج رسول اعظم دپا محلس ادر آس نا کھانا مسلمان زیوٹ مسجد زیوٹ آس نا امام صب آس نا مفتی صب آس نا یہ کور گھس تم سی دپس ہے مے نسا کہین مے کہین یا فرمو تمس کور تہ گو یمس نا بیا گو یمس کھانا خود غرض آلی یعنی امس آلی سمس کن یسان سہ دماغ تل کمزور یہ جائیں امس آول امس آتر امس آم سمس یسان کن جائیں تتہ نکاح کر سہ مطلب چیز آج مدیت یت و کنت ثنس مز رٹ روپ تتہ یہ چیک کر گھنسہ مفتی ولی دپس مے یت پہ ولی دور دراز سہ فاطر الدماغ تم سات محل یہ کمیٹی آ دپ اہن تم سات تم سن ولایت گا ختم سہن ولی روزان تم سات یت محل زیوٹ دانشور انسان آان انسان آمس بنان ولی امس کس قدر کر رسول اکرم یعنی کن صورت من ترک نی پار کن جائے مگر علامہ اقبال دپان دپان اس کیا وت یت حالس پہ اس حالت گمت ونکس دنیا دپان سورج ہمیں ہر شام یہ درس دیتا ہے سورج ہمیں ہر شام یہ درس دیتا ہے مغرب کی طرف جاؤ گے تو ڈوب جاؤ گے دپان یہ آفتاب لوسن وز درس یل شامس لوسان یہ دان درس اے مسلمان بہ گوس مغربس کن بہ گوس ویسٹس کن بہ لوس بہ گوس ڈبیو سی بہ گوس غروب یہ چان خطر سبق اگر ٹھ مغربیت اپنا اگر ٹھ ویسٹرن کلچر اپنا تم بھی ڈوب جاؤ اچھا بیے کھانا وجہ سانس ڈوبن سانن کورین کی بے قدری سانن لڑکن تیز نا زیٹ پوس اس زیٹ پوس ہچن حضرت رسول اکرم امس کور امس نکاح گا امس پریارٹی مز چینج ونس بہ شاید اکس جائیں عرض کر پریارٹی مز کچھ چینج آئی امس اس مول چھ پن موج چھ موج قرآن ونان ولا تک الحما عفین اے کوری یا لڑکہ یم نا یہ ونان اللہ تعالیٰ اولادن یہ سا پنس مالس ماجہ برہ کن اف تہ ونان یہ ما لڑکس یوت یہ کمس یہ کور تہ ہے مالس ماجہ نش اف آس کر مگر امس کور یل نکاح کر ونان رسول اکرم دپان بدلے ٹھے پریارٹی پریارٹی مز گئے چینج اوتان اسے اوتان اسے ٹھیک حکم مان گڑ کم سن مالس ماجہ ہند مگر وے مالس ماجہ پہ ترجیح دن پنس خاندار اگر ٹھیک مالن آسے گھن مالس ماجہ نش اجازت کمس منگ یہ پانے کم سب گھس بےزتی کمس ون مغربن دس ٹھیک ونگ خاندار اجازت یہ تہوال یہ بوزان ونکس مرد تو زنان اکول بہت ونان یہ دنیا کا سب سے بڑا جھوٹ ہے دنیا ساروی کھت بوڑ اپوز یہ کہ مرد تو زنان برابر یہ برابر تل حس ون کتھ برابر کہاں برابر یہ کت برابر تیل مرد تو زنان اگر مردس ونان سہ فلان زنان برابر امس کتہ سخ گھ یل نا یہ زنان برابر زنان کت گئی مردس برابر ہاں اکول بٹ ڈفرنٹ اکول بٹ ڈفرنٹ اکول مگر ڈفرنٹ یتھ زنان شوبہ تتھ شوبہ نا مرد یتھ مرد شوبہ پولس ویرنگ کرنے کھسان کس شوبہ اتنا اگر زنان کھالن ات پولس پہ اگر سہ مردس برابر کھان کھالی زنان پولس تمہ سن ساری تھکن تمس ہے کیوں گو یہ کت ات پولس پہ کھوج مگر مغرب اگر مغرب دپان یہ مردس برابر یہ ما تیل ون تمن ون تک لائن مین بنا زنان یہ کیا پولس کھالان کچھ شوبہ نا اتنا کس شوبہ ات شوبہ مرد
مرد ہے بچس پرورش کر یہ امس دود دچا شوب زنان گو یت مرد شوب تتس الگ الگ مگر اکول اکول یعنی بزد انسان اگر نیک عمل کر جنت مل ہمس تہ جنت مل امس تین مردن یوت مل جنت اللہ تعالیٰ دے وچ مردن مل مردن مل ہور زنان دپان تم دور اس زنان خطر خاندار عب عب مردس خطر یہ امس خطر شوب یہ امس خطر شوب یہ دون پرورش کر ترین پرورش کر ورن ترورش کر مگر زنان خطر عب دنیا بھی طور تھی زنان اکس مردس سب محبت گھر مگر مردس مجھ اللہ تعالیٰ یہ طاقت ہو سہ ہیک ٹورن زنان ہوئی محبت کر یہ فطرتس مجھ اللہ تعالیٰ بہرحال یہ الگ موضوع بہت یہ ون اکول مگر بٹ ڈفرنٹ اگر اس ونو یہ پریت کن معاملس اندر ہوی یہ تیلے مردس تہ بے قدری یہ زنان تہ بے قدری اگر گھرس مجھ ڈاکو یہ ژور یہ دپو تیلے اس لاگو بھنگری اس بیمار پتہ کر تھون بتھ کس زنان ہے ٹھکر امس ژور سی ڈاکو سی مقابل شوبہ ادت کس شوبہ شوبہ مرد اگر وہ ہوچس زنان تہ مردس برابر تیل سوزن سوئے بتھ تیل کیا پرواہ اگر گاڑی مجھ سے مغربی ون بہ یل گاڑی مز کان زانی مہنیو کھڑا میٹاڈارس مز کن جائے کھڑا اس کیا دپان امس تراو سیٹ اہن حظ اگر یہ مردس برابر سے تیل کیا امس سیٹ تراؤن ضرورت نہ فطرت چھنے ماننے خاطر تیار کہ یہ ہسا مردس برابر یہ ونان مردس برابر تم تہ دپان امس تراو سیٹ تم زن دپو تہو دپان یہ مردس برابر امس کیا سیٹ تراؤن ضرورت گو فطرت چھنے ماننے خاطر تیار یہ فرمان ژۄداہ شیٚتھ ؤری برو حضرت رسول اکرم توے کور مے عرض میانو بزرگو امس زنان امس پریارٹی مز چینج یل وہرو گھر واتان امس ونان نبی رحمت صلی اللہ علیہ وسلم دپان چھس یوتان مقدم ٹھیک پریفرنس دین مالس ماجہ ہندین حکمن مگر ون چھ مالس ماجہ ہندین حکمن پریفرنس تمن تہ مان تم تہذ تہ خدمت مگر گوڈ اجازت منگور کمس فرموک لو کن تو عامرن ان یسجد لعادن لامرت المرأت ان تسجد لزوجها اگر اللہ تعالیٰ ہس ورائے بیے کن سجدہ کرنا اس جائز تیل دہ بہ زنان حکم تم آن پنس خاندارس کر سجدہ ام سمس عزت ہران امس عزتس مز کمی گھن وچ اگر کان زنان آرمس مز یہ وات نیر دپس بس مردس برابر بہ کیا دم خاندارس اجازت خاندار سندس دلس مز ہریز محبت کن کم گھس گھس کم اگر یہ خاندارس دپے آج سے مالین مالس ماجہ نش دن نظر خاندارس تہ ونان رسول اکرم یہ زن رکاوان امس اجازت دان امس مالس ماجن تہ امس دان اجازت یہ سن دپان اگر تور گئی بہ دمے طلاق یہ تڑ مرد یہ مالن لت بر یہ زان ذہ خاندار ہند مول موج سی پن مول موج یمس تہ آو ون یمس کور سے خاندار سن مول موج سی پن مول موج ہمس آو لڑکس ون اس تہ خاندار ہند مول موج سہ پن مول موج دپان مل ترے ابوکا سلاس مل ترے اخ گو من ولد اکا یمس نش زاو یم سند پشت زاو یہ گو اصلی مول بیاکھ مول گو من علمک یم کے ہچنو یعنی استاد یہ مالس برابر تریم گو من زوجک یم پن کور دس نکاس مز یم پن کور دس نکاس مز توے اس کور چھنا آسان یہ گھس یاد تھون مسلہ اللہ تعالیٰ رچن اگر کن زنان چھ خاندار مران اللہ تعالیٰ رچن یا خاندار دی طلاق خاندار سندس بھائس سہ نکاح یمس دروج کشر پاٹھی ونان مگر خاندار سندس مالس سہ نکاح کیاز یہ خاندار سن مول امس بنا پن مول یعنی اگر کنس اللہ تعالیٰ سن خاندار مر خاندار سندس مالس سی نکاح سمس پن مول مون اکہ دہ اکس جائے گو یوت واردات اللہ تعالیٰ کرن رحم پہ وون مے تمس سندس ہیر بابس سمس لڑکس مول امس کور ہیر باب تمس دوپ مے دوپس امس وہ دم نکاح کر ان شاء اللہ لکٹ یہ آپ کی ذمہ داری ہے یہ چین ذمہ داری اچھی گاڑی ثنا کڑ بنے مجھے ناوک مسلمان مس چین ذمہ داری کور زنت انمت گھر یہ آپ کی ذمہ داری ہے اس کا ام سز تلاش کر یہ چین ذمہ داری لہذا یہ پاٹھ اللہ تعالیٰ رچ اگر کنس خاندار نیو مار
خاندارن بیٚنہِ سۭتۍ چھُ نِکاح یِوان ییٚمِس کٲشِر پٲٹھۍ أسۍ سال چھِ وَنان، مگر خاندارن ہِنٛدِ ماجہِ سۭتۍ یی نہٕ نِکاح، یہِ چھِ وَنان أمِس موج، یہِ چھَنہٕ ہَش، یہِ چھِ أمِس موج بَنان، أمِس سۭتۍ ہیٚکہِ حجَس تہِ گٔژھِتھ، عُمراہَس تہِ گٔژھِتھ، سَفرَس تہِ گٔژھِتھ، أمِس سۭتۍ یی نہٕ أمِس نِکاح کِہیٖنۍ وۄنۍ، اگر اللہ تعالیٰ سُنٛد خاندارِن مَرِ یا خاندارِن دِی طلاق، خاندارِن ہِنٛز ماجہِ سۭتۍ یِیَس نہٕ نِکاح. اَمیُک مطلب گوٚو کہِ یِمَن دۄنوٕنی بٲژَن یِمَن یہِ رِشتہٕ گوٚو، یِمَن چھُ یِوان وَننہٕ وَتَّقُوا اللَّهَ الَّذِي تَسَاءَلُونَ بِهِ وَالْأَرْحَامَ، یِم تۄہہِ وۄنۍ اکھ أکۍ سٕنٛدۍ رِشتہٕ دار چھُ، یِم کیاہ سَمجھِزیو، یِم سَمجھِزیوکھ پَنٕنۍ رِشتہٕ دار، مگر پَتہٕ ییٚلہِ یِم گژھان چھِ پَتہٕ چھِ أمِس خاندار وَنان یِم ٲسۍ چٲنۍ آمٕتۍ، یہِ چھُ یہِ کورِ مول دِہا أمِس کورِ کُن أمِس وٕچھنہٕ، مگر ییٚلہِ خۄدایَس تہٕ رسوٗل سٕنٛدِس ناوَس پٮ۪ٹھ یہِ رِشتہٕ گوٚو، پَتہٕ چھُس عِفت تہٕ عِصمت ہیٚتھ کَران یہِ کوٗر حوالہٕ، لِہٰذا اَتھ رِشتَس پَزِ کَرٕنۍ قدٕر، بٔلکہِ وَنہٕ بہٕ یِم فِطری رِشتہٕ چھِ کینٛہہ، ماجہِ ہُنٛد رِشتہٕ، مٲلۍ سُنٛد، ییٚمِس حظ بیٚنہِ ہُنٛد رِشتہٕ، کورِ ہُنٛد رِشتہٕ، ماجہِ تہٕ پۄپھِ ہُنٛد رِشتہٕ، تِم چھِ فِطری رِشتہٕ، تِم چھِ اِنسان چھُ زیٚوان تٔمِس چھُ کانٛہہ بَران موج، کانٛہہ بَران کوٗر، کانٛہہ بَران بیٚنہِ، کانٛہہ بَران پۄپھ، کانٛہہ بَران ماس، مگر یُس یہِ رِشتہٕ چھُ پٕنٛژٕہَن تٕرٛہَن ؤرۍیَن چھُنہٕ آسان پَتہٕ یہِ رِشتہٕ کٔمِس سۭتۍ گژھِ مےٚ، پَتہٕ ییٚلہِ یہِ رِشتہٕ چھُ گژھان پَتہٕ چھُ وَنان ییٚمہِ سۭتۍ یہِ چھِ مےٚ لایف پاٹنَر، ہے یہِ ہَسا چھِ مےٚ شریٖک حیات، یہِ ہَسا چھِ مےٚ برٛٲنٛدٕ بیٚنہِ، یہِ چھُنہٕ وَنان پَتہٕ کورِ یا بیٚنہِ ناو، تٔمِس چھُنہٕ وَنان لایف پاٹنَر، تٔمِس چھُ وَنان یہِ چھُ مےٚ بیٚنہِ بیٚنہِ، ییٚمِس چھُ وَنان یہِ چھِ مےٚ لایف پاٹنَر، یہِ چھِ مےٚ شریٖک حیات، لِہٰذا یَتھ رِشتَس پَزِ ہُمو کھۄتہٕ قدٕر کَرٕنۍ زیادٕ، اللہ تعالیٰ دِنۍ اَسہِ کافی، بیٚیہِ دِنۍ اللہ تعالیٰ دیٖن، ہیٚچھُن دیٖن پَرُن قبوٗلیٖن، سانہِ دادٮ۪ن کَر دَوا، سٲنۍ مُشکِل کَر سَہ تہٕ آسان، رۄب العالمیٖن یَتھ مجلِس اَندَر یِمَن دۄن بَچَن یہِ رِشتہٕ کوٚر، رۄبا یِمَن ترٛاو پانہٕ ؤنۍ ماے تھاو، یِمَن ترٛاو پانہٕ ؤنۍ ماے تھاو، رۄبا یِہُنٛد رِشتہٕ مےٚ ہاو، رۄبا یِہُنٛد رِشتہٕ بَناو پایدار، رۄب العالمیٖن یِہُنٛد ہاو اَسہِ بہار، اَسہِ ہاو پَنٕنٮ۪ن اَہلو عیالُک بہار، پَنٕنٮ۪ن بَچَن ہُنٛد بہار، سانہِ گَرٕ واجنہِ، سٲنۍ اولاد یِم بَناوُکھ سانٮ۪ن أچھَن ہٕنٛز شہجار، یِم بَناوُکھ سانٮ۪ن أچھَن ہٕنٛز ٹھنٛڈک، رۄب بَناو حَبلَنا مِن اَزواجِنا وَذُرِّیاتِنا قُرَّةَ اَعیُن سون عیال آسہِ نہٕ نٮ۪مازی پَران، سٲنۍ گَرٕ واجنہِ آسہِ نہٕ نٮ۪مازی پَران، سٲنۍ کوٗر تہٕ نیٚچوٗ آسہِ نہٕ نٮ۪مازی پَران، أسۍ گژھو آسٕنۍ مُتقیٖن تہٕ پَہیز گارَن ہِنٛدۍ، کوتاہ دُعا چھُ بہتر، یہِ مَنگہِ لۄکُٹ تہِ دُعا، یہِ مَنگہِ اللہ تعالیٰ ہَس منٛز رۄب العالمیٖن یہِ دُعا کَر سٲنِس حقَس اَندَر قبوٗل، یِمَن دۄن بَچَن ہِنٛدِس حقَس اَندَر قبوٗل، رۄب العالمیٖن اَسہِ ہاو دیٖنُک بہار، اَسہِ ہاو ایٖمانُک بہار، اَسہِ ہاو اِسلامُک بہار، سانٮ۪ن زُوَن کَر رٲچھ، سانٮ۪ن ماجَن بیٚنٮ۪ن ہِنٛدِس عِزتَس کَر رٲچھ، سانٮ۪ن جوانَن ہِنٛز جوٲنی کَر رٲچھ، یِم سٲنۍ بٲے ڈیرَن منٛز بنٛد رۄبا تِم کَرکھ آزاد، رۄب العالمیٖن تِم کَرکھ آزاد، رۄب العالمیٖن اَسہِ ہاو اِسلام چھِ آزٲدی ہُنٛد بہار، اَسہِ ہاو دیٖنُک بہار، رۄب العالمیٖن ظُلم نِش تہِ نجات، کُفی نِش تہِ نجات، رۄب ٲخرَس پٮ۪ٹھ چھِ منٛگان اِجابتُک وقت چھُ، مغرب نمازِ ہُنٛد وقت چھُ قریٖب، رۄبا منٛگان چھِ یَتھ اہم وقتَس پٮ۪ٹھ یَتھ اہم مجلِس ہِنٛدِ طرفہٕ سوز بیشمار دروٗد سلام بَذات مُقدس حضرت صلی اللہ علیہ وآلہ وسلم، یِمو زندگی ہِنٛدِس قدمَس قدمَس پٮ۪ٹھ سٲنۍ حضرت رحمت چھِ کٔرمٕژ، اللهم صل على محمد وعلى ال محمد كما صليت على ابراهيم وعلى ال ابراهيم انك حميد مجيد، اللهم بارك على محمد وعلى ال محمد كما باركت على ابراهيم وعلى ال ابراهيم انك حميد مجيد، ربنا تقبل منا انك انت التواب الرحيم. فوزيا فاروق بن عمر امين دلكار صاحب، عمر امين دلكار صاحب تو فطور اسے مہر مقرر بصورت زیورات 550 روپے جو سورہ تو اس مسول اَتھ مہراز بدل چھا فوزیا فاروق پَنُن نفس عمر امیٖن صٲبَس بخشان، چھِ حظ بخشان کَتہِ حظ کَتہِ حظ بخشان محمد امیٖن صٲب، تُہۍ چھِو آمٕتۍ عمر صٲبَس تۄہہِ وکیٖل تہِ، تُہۍ چھِو أمِس فادَر تہِ، یہِ چھِ فوزیا فاروق یۄس زَن اَتھ مہراز بدل یُس أسۍ وصوٗل تور بصوٗرت زیورات، اَتھ مہراز بدل بخش فوزیا فاروق پَنُن نفس عمر امیٖن صٲب، تۄہہِ کوٚروٕ تِہنٛدِ طرفہٕ قبوٗل، روز قبوٗل، کَتہِ حظ کَتہِ حظ
اللهم بارك لهما وعلى إمام جمع بينهما ربنا حب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما اللهم أحسن عاقبتنا في الأمور كلها وأجرنا من خزي الدنيا وعذاب الآخرة ربنا تقبل منا إنك أنت الوهاب